اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد اُستاد محمد اکبر لون، ٹیٖچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس اَسہِ آزٕ سبق چھُ، یہِ چھُ کشمیٖری۔ آز چھِ أسۍ گوٚبرو، یُس یہِ کران چھِ أسۍ لیسن، اَتھ چھُ ناو کٲم۔ اَتھ چھُ ناو کٲم۔ اَمہِ کِنۍ چھِ أسۍ آز سوال کران۔ سوال نمبر ژوٗرِم چھُ اَسہِ آز کرُن۔ کٔژِم سوال چھُ کرُن اَسہِ؟ ژوٗرِم سوال۔ وٕچھ تہٕ گوٚبرو، ژوٗرِم سوالس منٛز کیٛاہ چھُ وَنان۔ پیج نمبر چھُ یہِ گوٚبرو 18س پٮ۪ٹھ۔ وٕچھِو سا، مِثالہِ وٕچھِتھ بنٲوِو لفظ۔ مِثالہِ وٕچھِتھ گوٚو، اَسہِ چھِ مِثال دِژمٕژ اورٕ۔ وٕچھِو سا، مِثال کیٛاہ چھِ؟ اکھ چھان، 10 چھان۔ اکھ چھان، 10 چھان۔ اکھ لٔڑکہٕ، 10 لٔڑکہٕ۔ یہِ چھِ یِم اورَے مِثال دِژمٕژ۔ دَپان، تیٚلہِ چھُو بۄنہٕ کَنہِ تۄہہِ وۄنۍ کینٛہہ لفظ یَتھ دِتھ۔ اکھ دٔسِل، اکھ دٔسِل، تیٚلہِ کیٛاہ نِن یورٕ کَنہِ یَتھ؟ 10 دٔسِل۔ شاباش، وۄنۍ کیٛاہ یی یَتھ جایہِ؟ 10 دٔسِل۔ 10 دٔسِل۔ یِتھَے کٔنۍ چھُ یَتھ منٛز دوٚیِم، اکھ گرٛیوٗس، اکھ گرٛیوٗس، اکھ گرٛیوٗس۔ تیٚلہِ کیٛاہ لیکھوس أسۍ یورٕ کَنہِ؟ 10 گرٛیٖسۍ۔ چھِنہ أسۍ مِثالَے وٕچھِنۍ اوکُن، ییٚمہِ پٮ۪ٹھ ہوومُت آسہِ، اَمی آیہِ چھُ اَسہِ کَرُن۔ 10 گرٛیٖسۍ۔ اچھا، یِتھَے کٔنۍ چھُ اَسہِ اکھ ڈاکٹر، اکھ ڈاکٹر۔ تیٚلہِ کیٛاہ گٔے تِم؟ 10 ڈاکٹر، 10 ڈاکٹر۔ یِتھَے کٔنۍ اکھ پُلسہٕ وول، اکھ پُلسہٕ وول۔ تیٚلہِ کیٛاہ لیکھوس؟ 10 پُلسہٕ وٲلۍ۔ پُلسہٕ، 10 پُلسہٕ وٲلۍ۔ شاباش۔ یہِ اوس اَسہِ اورَے دِتھ۔ یہِ اوس اَسہِ اورَے دِتھ گوٚبرو۔ اکھ پُلسہٕ وول، 10 پُلسہٕ وٲلۍ۔ مۄکلیو سا یہِ گوٚبرو۔ اَمہِ پَتہٕ کیٛاہ سا چھُ اَسہِ سوال نمبر پوٗنٛژِم۔ پوٗنٛژمِس سوالَس منٛز چھُ وَنان اَسہِ، تھٲیِو تُہۍ واریاہ توجہ اُکنُے۔ کُنہِ چیٖزَس، کٲنٛسہِ جایہِ ہٕنٛدِس۔ گوٚبرو، کیٛاہ سا اوس اَسہِ پوٗنٛژِم سوال؟ دَپان، پوٗنٛژمِس سوالَس منٛز چھِ وَنان اَسہِ، اَسہِ چھُ یَتھ منٛز دِتھ حضرت، کُنہِ چیٖز کِس، جایہِ ہٕنٛدِس تہٕ کٲنٛسہِ شخصہٕ سٕنٛدِس ناوَس چھِ وَنان ناوُت، یعنی اسم وَنان۔ دَپان، مِثالہِ وٕچھِتھ، یِم سٲری بۄنہٕ کَنہِ یَتَتھ، یِم چھِ گُلزار احمد چھُ، ژوٗنٛٹھ چھُ، بڈگوم چھُ، قلم چھُ، کاو چھُ، یِم سٲری چھِ اسم، یعنی کہِ ناوٕتۍ چھِ یِم۔ اچھا، دَپان، تُہۍ کٔرِو سا کٲم، بۄنہٕ کَنہِ ہسا چھُ وۄنۍ جُملہٕ دِتھ، بۄنہٕ کَنہِ چھِ جُملہٕ دِتھ۔ یِمو جُملو منٛز لیکھِو سا تُہۍ، کیٛاہ چھِ کَرٕنۍ؟ یِمو منٛز چھِ ناوٕتۍ أسۍ کَڑٕنۍ۔ یِم ناوٕتۍ، مثلاً، ییٚتہِ چھُ وَنان اَسہِ، عادل چھُ بٲیِس فون کران۔ اَتھ منٛز وَنُن چھُ اَسہِ، ناوُت کُس کُس چھُ؟ وٕچھِو سا، عادل چھُ ناوُت۔ گۄڈٕ لیکھو أسۍ یَتھ منٛز، عادل چھُ بٲیِس، عادل چھُ بٲیِس فون کران۔ گوٚو، تیٚلہِ چھُ وٕچھان، عادل چھُ ناو۔ گوٚو، وۄنۍ کیٛاہ چھُ یہِ؟ ناوُت۔ پَتہٕ کیٛاہ سا چھُ؟ بوے تہِ گوٚوس ناوُت، فون تہِ گوٚو ناوُت۔ گوٚو، زٕ ترٛےٚ آیہِ اَتھ منٛز۔ عادل، بوے تہٕ فون۔ یِم ترٛٮ۪نوَے چیٖز۔ گوٚو، چیٖزَس تہِ وَنان چھِ، ناوَس تہِ، آے یِم اَتھ منٛز۔ عادل، بوے تہٕ فون۔ یِتھَے کٔنۍ وٕچھو أسۍ دوٚیِم جُملہٕ۔ دوٚیمِس جُملَس منٛز چھِ وَنان، اشرف چھُ کمپیوٗٹرس پٮ۪ٹھ لیکھُن ہیٚچھان۔ لیکھُن ہیٚچھان۔ گوٚو، گۄڈٕ کیٛاہ آو؟ اشرف۔ اشرف کیٛاہ چھُ؟ ناو۔ ناوُت، کمپیوٗٹر۔ گوٚو، اَتھ منٛز کُس کُس آو؟ اشرف تہٕ کمپیوٗٹر۔ پتہٕ کیٛاہ سا چھُ اَتھ منٛز دوٚیِم جملہٕ؟ یہِ گوٚو ترٛیٚیِم جملہٕ۔ دیٖدی چھِ باغس سگ دِوان۔ وۄنۍ کیٛاہ یی اَتھ منٛز؟ اکھ یی دیٖدی۔ دیٖدی کیٛاہ چھِ؟ ناوُت۔ دیٖدی چھِ باغس سگ دِوان۔ گوٚو، وۄنۍ کُس کُس آو اَتھ منٛز؟ اکھ آیہِ دیٖدی، نہ، سوری، ڈیڈی چھُ، ڈیڈی چھُ باغس سگ دِوان۔ اکھ آو ڈیڈی، بیٚیہِ آو باغ۔ گوٚو، باغ تہٕ ڈیڈی چھُ اَتھ منٛز ناوُت۔ اَمہِ پتہٕ گوٚو اَسہِ ژوٗرِم جملہٕ۔ دیٖدی چھِ کۄکرن، دیٖدی چھِ کۄکرن پھل تراوان۔ وۄنۍ کیٛاہ سا آسہِ اَتھ منٛز؟ اکھ گٔے دیٖدی، بیٚیہِ گٔے کۄکر، بیٚیہِ گوٚو پھل تہِ۔ گوٚو، یِم یِن اَتھ منٛز ناوٕتۍ۔ مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ تیٚلہِ کیٛاہ یِیَس اَتھ منٛز؟ مٔمی تہِ، کِچن تہِ یی۔ تہٕ شاباش، یِم یِن اَتھ منٛز کیٛاہ؟ ناوٕتۍ۔ مۄکلیٛاس، یہِ چھُ ناو اَتھ۔ ناوُت گوٚو ناو، اسم۔ بَتہٕ، یہِ تہِ بَنیٛاو حضرت ناوُت۔ وۄنۍ کیٛاہ، کُس کُس بَنیٛاو؟ مٔمی تہِ، کِچن تہِ تہٕ بَتہٕ تہِ۔ شاباش، یِم بَنے ناوٕتۍ۔ یِتھ کٔنۍ اوس اَسہِ آز یہِ کٔژِم سوال؟ ژوٗرِم سوال تہٕ پوٗنٛژِم سوال۔ صُبحَس کَرو بہٕ أسۍ سوال نمبر شیٚیِم، اَتھ منٛز چھِ اَسہِ واحد جمع کَرٕنۍ۔ تہٕ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔